یِتھَے پٲٹھۍ چھِ آز کل زیادٕ پَہَن سوال نوجوان کران یا مُختٔلِف فون کالو ذٔریعہٕ تہِ چھُ اَسہِ موصوٗل سَپدومُت۔ ویٖڈیو کال ذٔریعہٕ یا فون کال ذٔریعہٕ ہٮ۪کوٕ أسۍ نِکاح کٔرِتھ؟ تَتھ کیٛاہ ؤنِو تُہۍ؟ تَمیُک حُکُم کیٛاہ چھُ آسان؟ آ، بڑٕ اہم تریٖن مسلہٕ چھُ وٕنکیٚن موجودہ پریزنٹ سچویشن چھِ گژھان، عاشق صٲب، یِم ہی مثال کے طور لڑکہٕ چھِ آسان دُبیہِ منٛز، کویت یا سعودی عرب یا جاب کران چھِ أکِس بیٚیِس سٹیٹس منٛز آسان، پتہٕ چھِ یپٲرۍ نِکاحٕچ صوٗرت یِوان۔ تہٕ اتھ متعلق یُس زن علماء کرامو صراحت تہٕ وضاحت چھِ کٔرمٕژ، گۄڈٕنیتھ ونہٕ بہٕ یُس تۄہہِ اَسہِ وٕنۍ اَسہِ مسلہٕ پرٛژھُن تٔتھۍ ضمنس منٛز کہِ ایجاب قبول گوٚژھ کتہِ گژھُن؟ أکسٕے مجلس منٛز۔ اتحاد مجلس ضروٗری ہے۔ گواہوں کا وہاں ہونا ضروٗری ہے۔ بے شک حضرت۔ وۄنۍ یُس وۄنۍ ویٖڈیو کالہِ پٮ۪ٹھ آسہِ، سُہ آسہِ یا فون کالہِ پٮ۪ٹھ آسہِ، سُہ آسہِ بیٚیِس مُلکس منٛز، بیٚیِس سٹیٹس منٛز۔ ییٚلہِ سُہ دپہِ مےٚ چھُ قبوٗل، بے شک حضرت۔ ظاہر سی بات ہے، سُہ چھُ بیٚیِس مجلس منٛز، ییٚتہِ چھُ یہِ بیٚیِس مجلس۔ اس لیے چھُ اتھ فقہاء کرامو یِہوٚے لیوٗکھمُت، یہِ چھُنہٕ نکاح درست کینٛہہ۔ اتحاد مجلس نہ سا آو ایجاب قبوٗلس لبنہٕ کینٛہہ۔ صحیح حضرت۔ ہاں، وۄنۍ چھِ اتھ اکھ صوٗرت کہِ اگر تُہۍ ؤنِو کہِ کانٛہہ صوٗرت یتھ منٛز زن ہیٚکہِ ہے گٔژھِتھ، سُہ چھُ صوٗرت یہِ کہِ اگر یُس یہِ بیٚیِس مُلکس منٛز یا بیٚیِس سٹیٹس منٛز کانٛہہ لڑکہٕ چھُ یا لڑکی چھِ، صحیح حضرت۔ تھرٛوٗ فون ہیٚکن یِم پننہِ طرفہٕ بیٚیِس گواہ بنٲیِتھ۔ صحیح یا حضرت۔ ؤکیٖل بنٲیِتھ۔ ؤکیٖل ہیٚکن یِم بنٲیِتھ۔ ؤکیٖل ہیٚکہِ فونس پٮ۪ٹھ أنِتھ۔ اگر مثال کے طور دُبے منٛز چھُ کانٛہہ یا سعودی عربیہس منٛز چھُ کانٛہہ یا بمبئی منٛز چھُ کانٛہہ لڑکہٕ، سُہ ہیٚکہِ پننہِ طرفہٕ کٲنٛسہِ فون کٔرِتھ، پننِس مٲلِس ونہِ یا پننِس بٲیِس ونہِ یا یُس تٔمِس یار دوست چھُ، عاقل بالغ، سُہ ہیٚکہِ تٔمِس پننہِ طرفہٕ ؤکیٖل مُقرر کٔرِتھ کہِ بہٕ چھُسو پننہِ طرفہٕ تۄہہِ مُکمل اجازت دِوان، تُہۍ کٔرِو میون نکاح فلٲنی لڑکی سۭتۍ۔ بے شک حضرت۔ تہٕ یہِ گوٚو، یا لڑکی اگر بدل کُنہِ جایہِ چھِ، فار ایگزامپل، لڑکی اگر، سۄ ہیٚکہِ ؤنِتھ، بہٕ چھُسو تۄہہِ پننہِ طرفہٕ ؤکیٖل مُقرر مُنتخب کران کہِ تُہۍ کٔرِو سا میون نکاح فلٲنِس سۭتۍ۔ بے شک۔ گوٚو، فون کہِ ذٔریعہٕ ہٮ۪کو أسۍ ؤکیٖل مُقرر کٔرِتھ، مگر ہُتھ کٔنۍ نہٕ ایجاب قبول کینٛہہ۔ پانے ہٮ۪کو نہٕ۔ ہاں، اگرچہ ضمنی طور پر کینٛژھو علماء اتھ اجازت، مگر ہمارے محتاط علماء کرام نے صراحت کی ہے کہ اس طرح نہیں ہے، بلکہ أسۍ ہسا ہٮ۪کو یِہوٚے کٔرِتھ کہِ وکالت ہٮ۪کو، ؤکیٖل ہٮ۪کو بنٲیِتھ کَمہِ سۭتۍ؟ فون کال یا ویٖڈیو کال سۭتۍ یا فون سۭتۍ کِتھ کٔنۍ تہِ، یا میسیج کہِ تھرٛوٗ، سُہ کَرِ پَتہٕ أمۍ سُنٛد نکاح۔